السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ ہسٹری پران، چیپٹر 11، یَتھ منٛز چھِ ٹیکسچُوَل کوسچن سالوٕڈ۔ گۄڈٕنیُکُے کوسچن چھُ میچ the following. یہِ چھُ یِتھ کٔنۍ، وٕچھتو تُہۍ۔ گۄڈٕنیتھٕے چھُ سٹوپا، شِکارا، منڈاپا تہٕ گرباجیرنا تہٕ پرداکشنا۔ یورٕ کہِ چھُ بی پارٹس منٛز place where the image of the deity installed۔ B part چھُ مونٛڈ۔ سی پارٹ چھُ اَتھ circular path around the stupa, place in temples where people could assemble۔ D part چھُ place in temples where people could assemble۔ E part چھُ ٹاور۔ تہٕ یِمن ہُنٛد، یِم چھِ کالم اے کَرُن کالم بی یَس سۭتۍ ٹھیٖک رَلاوُن، یعنی کُس یی کالم اے یَس منٛز، کُس کَتھ سۭتۍ لَگہِ بی یَس منٛز۔ تہٕ وٕچھتو، یہِ چھُ اَسہِ گۄڈٕنیُکُے سٹوپا، یہِ چھُ بی یَس سۭتۍ رَلان ییٚتہِ، اَتھ یی جواب ماوُنٹ۔ شِکارا، یہِ کیٛاہ سا چھُ اَسہِ ای یَس سۭتۍ رَلان، سُہ گوس ٹاور۔ تہٕ پَتہٕ چھُ ترٛیٚیِم منڈاپا، تہٕ یہِ کیٛاہ سا چھُ اَسہِ ڈی یَس سۭتۍ، place in temples where people could assemble۔ ژوٗرِم چھُ گارفاجیرانا، یہِ چھُ کہِ اَسہِ اے یَس سۭتۍ، اَتھ چھُ جواب یہِ یِوان کَتھ ژوٗرمِس، place where the image of the deity installed۔ تہٕ پَتہٕ چھُ پوٗنٛژِم پرداکشنا، تہٕ اَتھ کیٛاہ سا چھُ اَسہِ سی لَگاوُن سۭتۍ، circular path around the stupa, place in temples where people could assemble۔ تہٕ یہِ اوس اَسہِ سوال نمبر 1 اَتھ منٛز میچِنگ، میچ the following. پَتہٕ چھُ question number 2، fill in the blanks۔ Dash dash was a great astronomer۔ تہٕ اَتھ چھُ ییٚتہِ لیکھُن اَسہِ آریہ بھٹ۔ تہٕ بی پارٹ چھُ stories about gods and goddesses are found in the، اَتھ چھُ لیکھُن پُراناز۔ تہٕ سی پارٹ چھُ والمیکی، تہٕ اَتھ کیٛاہ سا چھُ، والمیکی، یہِ چھُ خٲلی جایہِ بٔرِتھ، is recognized as the author of the Sanskrit Ramayana۔ تہٕ پَتہٕ چھُ ڈی پارٹ، یہِ اوس dash dash and dash dash are two Tamil epics، یہِ چھُ سِلاپادِکارم اینڈ منی میکالی، یِم چھِ زٕ خٲلی جایہِ، دۄن خٲلی جایَن منٛز اَسہِ بٔرمٕتۍ، آر ٹوٗ تامِل ایپِکس۔ تہٕ یہِ کیٛاہ سا اوس اَسہِ اَتھ منٛز ٹیکسچُوَل کوسچنز گۄڈٕنیُک تہٕ دوٚیِم، تہٕ یِہٕنٛدۍ یِم خٲلی جایہِ تہِ بَرِ اَسہِ، تہٕ بیٚیہِ یُس زَن کالم الف چھُ، کالم بی چھُ، اے تہٕ بی چھُ، میچِنگ چھُ، یہِ تہِ کوٚر اَسہِ سیوٚد۔ اَتھ چھُ یہِ جواب تۄہہِ لیکھُن یِتھ کٔنۍ، یِتھ کٔنۍ مےٚ بۄنہٕ کِنۍ چھُ ہوومُت یہِ۔ أکمِس چھُ بی سۭتۍ، دوٚیمِس چھُ ای سۭتۍ، ترٛیٚیمِس چھُ ڈی، ژوٗرمِس چھُ اے تہٕ پوٗنٛژمِس چھُ سی یَتھ منٛز لَگان سُہ جواب۔ تہٕ یِتھَے کٔنۍ چھُ یَتھ خٲلی جایَن منٛز تہِ، یَتھ یہِ خٲلی جاے، یِم جایہِ، تہٕ یَتھ چھِ یِم جایہِ یہِ خٲلی جایہِ بٔرِتھ، تہٕ یَتھ چھُ یِم جایہِ یہِ خٲلی جایہِ بٔرِتھ۔ یَتھ دۄن خٲلی جایَن منٛز چھُ گۄڈٕنِکِس یہِ تہٕ دوٚیمِس منٛز یہِ، تہٕ یہِ لیکھِو تُہۍ یِتھَے کٔنۍ کاپی پٮ۪ٹھ تہٕ پَتہٕ کٔرِو یاد یِتھَے کٔنۍ۔ تہٕ تۄہہِ ما یِیہِ کُنہِ ساتہٕ یَتھ ایٚگزامَس منٛز کُنہِ یِم کوسچن، تہٕ تُہۍ ہیٚکِو پَتہٕ جواب یِتھَے کٔنۍ یِمَن لیکھِتھ۔ تہٕ باقٕے یِم کوسچن اَتھ چھِ روزان، تِم تہِ کَرو أسۍ بشرطیکہِ زِندگی آیِندٕ، تہٕ ہاوو تۄہہِ ٹھیٖک پٲٹھۍ کِتھ کٔنۍ چھِ کَرٕنۍ، کیٛاہ چھُ کَرُن یِمَن۔ تہٕ وٕنکیٚنَس گوٚو یُتُے، شُکریہ۔